السلام علیکم ورحمۃ اللہ وبرکاتہ۔ محترم ناظرین، اس وقت ہم اس کو سمجھائیں گے ہمیں حضرت محمد مفتی ایوب صاحب دامت برکاتہم العالیہ کشمیری۔ تو چلو۔ وۄنۍ چھُ باقٕے کِتاب ییٚلہِ پَرو، تیٚلہِ چھُ پَرُن بسم اللہ الرحمن الرحیم۔ قرآن پاکٕچ تلاوت ییٚلہِ کَرو، تیٚلہِ چھُ پَرُن گۄڈٕ اعوذ باللہ من الشیطان الرجیم۔ چھا صحیح؟ باقٕے کُنہِ کِتابہِ ہٕنٛدِس شروٗعس منٛز گژھِ نہٕ اعوذ باللہ من الشیطان الرجیم پَرُن کینٛہہ۔ کُنہِ ساتہٕ چھُنہ کانٛہہ گژھان کھڑا مسجد منٛز، چاہے مسجد پریزیڈنٹ آسہِ یا بیٚیہِ کانٛہہ گژھِ، بس گۄڈٕ پَرِ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، پتہٕ کرِ کٲشِر پٲٹھۍ کتھ، کیٛاہ کرِ؟ یا اردو پٲٹھۍ وَنہِ کیٛاہ آسٮ۪س وَنُن۔ اما اعوذ باللہ بسم اللہ کتھ پوٚرُن تیٚلہِ؟ ہاں، بسم اللہ اگر پرو اجازت چھُ، کیٛاہ چھُ؟ کانٛہہ تہِ کٲم کرو بسم اللہ گژھِ پرُن، مگر اعوذ باللہ چھُ خاص قرآنِ مجیدس سۭتۍ۔ کتھ سۭتۍ؟ یہِ مسلہٕ روزیا تۄہہِ یاد کِنہٕ نہٕ؟ تتھ چھِ وجوہات۔ شیطان، اتہِ چھُ خۄدایس پناہ منٛگُن، مےٚ بچاو ییٚمِس مردوٗد شیطانس نِش۔ وجہ، اگر کانٛہہ تہِ کِتاب انسان دُنیہٕچ پرِ، کیٛاہ؟ پتہٕ اگر شک یِیَس کہِ یہِ چھُنہٕ صحیح، کٲفِر گژھِ نہٕ کینٛہہ، کٲفِر گژھِ نہٕ۔ صرف واحد اکھ کِتاب، سُہ گوٚو قرآنِ مجیٖد۔ اگر کُنہِ تہِ آیے کریٖمس پٮ۪ٹھ أمِس شک گوٚو، تَمہِ ساتہٕ گژھِ کٲفِر، مۄکلیو قصے، مۄکلیو۔ وجہ چھُ قرآنِ پاک چھُ اکھ اکھ حرف کیٛاہ؟ خۄداے سُنٛد کلام، خۄداے سُنٛد حق تہٕ پوٚز۔ ذالک الکتاب لا ریب فیہ۔